السلام علیکم۔ از روٗدس منٛز پیوٚو مےٚ زوٚن کہِ بہٕ بناوٕ حلوٕ، تہٕ یہِ حلوٕ بناوو أسۍ گۄڈس، یتھ زن أسۍ انگریزی پٲٹھۍ جیگری چھِ ونان تہٕ اردو پٲٹھۍ چھِس گُڑ ونان۔ واریاہ مزٕدار حلوٕ چھُ یتھ بنان تہٕ أسۍ ہٮ۪کو یہِ سارنٕے بچن بڑٮ۪ن دِتھ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ اوٚن یہِ بانہٕ تہٕ اتھ بانس منٛز ترٛاوٕ بہٕ یہِ دۄدٕ کپ اکھ تہٕ سۭتی ترٛاوس یہِ میٖژٕ کٔرِتھ دوٚبُے دوٚبُے یہِ سوٗجہِ کَوٕلۍ اکھ۔ تہٕ یہِ رلاوو أسۍ صحیح پٲٹھۍ تہٕ یہِ تھاوو أسۍ وۄزناونہٕ باپتھ 10 ٹُو 15 مِنٹ۔ یپٲرۍ اوٚن مےٚ یہِ گوڑ تہٕ یہِ اوس مےٚ گوڑ پیکٮ۪ٹ اوٚنمُت تہٕ اَمہِ منٛز نی مےٚ زٕ تہٕ یَتھ تھوٚو مےٚ نیُک نیُک کٔرِتھ یَتھ کَولہِ منٛز۔ یہِ گوڑ بَنیوٕ تۄہہِ کُنہِ تہِ ڈِپارٹمٮ۪نٛٹل سٹورَس منٛز یا پرٛوفیشنل سٹورَس منٛز پیکٕڈ۔ گیسَس پٮ۪ٹھ تھوٚو مےٚ بانہٕ تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ گوڑ، یَتھ اَسہِ نیُک نیُک اوس تھوٚمُت کٔرِتھ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ دوٚبُے دوٚبُے یَتھ گٮ۪و کَوٕلۍ اَکھ۔ یہِ چھُ صاف، پیور گٮ۪و، تہٕ کوٗشِش گژھِ کَرٕنۍ گٮ۪و گژھِ آسُن صافٕے۔ تہٕ یہِ ترٛوو مےٚ ییٚتھۍ گوڑَس سۭتی۔ یوٗتاہ مےٚ سوٗجۍ ترٛایے، تیوٗتاہ نیوٗ مےٚ گٮ۪و تہِ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ کھنٛڈٕ کَوٕلۍ أڑ تہِ۔ أڑۍ چھِنہٕ کھنٛڈ کھٮ۪وان کینٛہہ، تِم ہٮ۪کَن گوڑ علاوٕ پَہَم ترٛٲیِتھ، ییٚمہِ سۭتۍ یہِ پَتہٕ میوٗٹھ تہِ بَنہِ۔ تہٕ اَمہِ پَتہٕ رَلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ تَلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ یوٗت کال یَتھ تھوڑا کَلَر چینج گژھِ۔ تہٕ اَمہِ پَتہٕ چھِ یَپٲرۍ مےٚ نِمٕتۍ کینٛہہ مِکسٕڈ ڈرٛاے فرٛوٗٹٕس، یَتھ منٛز زَن کاجوٗ چھِ، کِشمِش، کھوٗپرٕ، یۄس سۄ گول اَل چھِ آسان، تَمیُک بیول، ہوٚچھ اَمبہِ پیوٗنٛت، ژٕنَن پیوٗنٛت، ژیرٕ پیوٗنٛت، بیٚیہِ یِم کھٔزٕر زٕ۔ تہٕ یِمَن کَرو أسۍ نیُک نیُک تہٕ یِم ترٛاوو أسۍ ییٚتھۍ گٮ۪وَس تہٕ گوڑَس منٛز۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ سوٗجۍ تہِ، یۄس اَسہِ وۄزناونہٕ باپَتھ ٲس تھٲومٕژ یَتھ دۄدَس منٛز، بیٚیہِ ترٛاووس یہِ آبہٕ کَپ اَکھ۔ تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ۔ تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚمُت لوٚتُے تہٕ لٔتسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ تُہۍ چھِو وٕچھان، یَتھ منٛز گٔے یِم لَکھڑِ ہِش۔ یِم لَکھڑِ چھِ یِہوٚے گوڑ تہٕ کھنٛڈ۔ یُتھُے یہِ گرم گژھِ تہٕ بیٚیہِ یِیَس گرٛٮ۪کھ، یِم لَکھڑِ کُمبلَن وۄنۍ پانَے۔ تہٕ یِم رَلَن ییٚتہِ حلوَس سۭتی۔ تہٕ أسۍ دِمو یَتھ لگاتار کھَلَن، یُتھ یہِ سورُے آب شرٛوپہِ یَتھ۔ یہِ گژھِ پوٗرٕ خۄشِک گژھُن، یِتھ کٔنۍ أسۍ حلوٕ چھِ کھٮ۪وٲنی۔ مےٚ تھوٚو یَتھ رنٛگ تھوڑا تیزٕے پَہَم۔ اگر تُہۍ تھوڑا ہلکہٕ رنٛگ چھِو یَژھان تھاوُن، تُہۍ ہیٚکِو گۄڈٕنٮ۪تھ گوڑ کَمسٕے ٹایمَس لایٹ براوُن ہیوٗ کٔرِتھ۔ یہِ گوڑ حلوٕ ہٮ۪کو أسۍ کھنٛڈٕ بغٲر تہِ بَنٲیِتھ، یُس زَن کیلسٹرال پیشَنٹَن چھُ واریاہ مُفیٖد۔ گوڑ چھُ آسان بَنیومُت گَنَس، ییٚمہِ سۭتۍ واریاہ فٲیدٕ چھُ میلان۔ تہٕ حلوٕ چھُس وَنہٕ وۄنۍ تیار۔ وٕچھِو حظ، کیُتھ زبردست حلوٕ بَنیو اَسہِ۔ تہٕ یہِ ہٮ۪کو أسۍ بَچَن بَڑٮ۪ن سارنٕے دِتھ۔ مےٚ نِیہِ یِم لۄکٕٹۍ پلیٹ زٕ تہٕ أتھۍ منٛزٕے پھِرو أسۍ یہِ گوڑ حلوٕ۔ وٕچھِو حظ، کیُتھ مَزٕدار تہٕ کیُتھ تیز تیز حلوٕ بَنیو اَسہِ، زبردست۔ تہٕ یِم زَن ڈرٛاے فرٛوٗٹ ٲسۍ اَسہِ کینٛہہ تھٲمٕتۍ بَچٲیِتھ، یِم ترٛاوٕ بہٕ پٮ۪ٹھٕ تہٕ سجاوہون اَمی سۭتۍ۔ وٕنہِ چھُ یَتھ بانَس منٛز تہِ دۄن ژۄن نفرَن باپَتھ، تہٕ وۄنۍ کَرو أسۍ یَتھ ٹیسٹ، أسۍ وٕچھو کیُتھ مَزٕ چھُس گوٚمُت۔ بسم اللہ، واریاہ مَزٕدار، واریاہ زبردست حلوٕ۔ تُہۍ بَنٲیزیو یہِ ضروٗری تہٕ کھٮ۪نٲیزیوکھ سٲری پَنٕنۍ بَچہٕ تہِ تہٕ بیٚیہِ سٲری پَنٕنۍ گَرِکۍ بٲژ۔ تہٕ اللہ تعالیٰ تھٲینو صحت و سلامت۔ بِہِو رۄبَس حوالہٕ۔